السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقامه الآخر، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى في مقامه الآخر، بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم، حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة، أو كما قال النبي صلى الله عليه وسلم، رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي، رب زدني علما، سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. ربنا تقبل منا انك انت السميع العليم، وتب علينا انك انت التواب الرحيم. امين يا رب العالمين. آنچ گفت سیدو دنیا و دین، آنچ گفت سیدو دنیا و دین، بود آها ارشاد رب العالمین، آنچ ثابت شد با اخبار رسول، بادل و جهنم کنم آرا رسول، چم تمنای جگر لیل و نهار، خواب مزوچی ہن رسول کردگار، گر وچھن یک بار بحر کرم سرور ملک و عرب شاہ عجم، کہ تمنا درامنا بیلولا آم، یا الہی رحمت کی آسا رہا آو. سری تعریف اللہ بدرگ برتر سندھ ذات وحدت حق، بے شمار درود و سلام کائنات کس رہبر آدم رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم. مجلس نکاح سے اندر چھ مسلمان بچھم تس روی زمین کسے کس ٹکرس پٹ بید نماز عشاء ونکنس حاضر. اللہ تعالیٰ بنوئین یہ سون سمن پن دربار
اسہ سارنٕے ہِنٛدِ خٲطرٕ باعث نجات، امیٖن یا رب العالمیٖن. أسۍ چھِ یَتھ مجلِسہِ اندر سٲری مُسلمان، اللہ تعالیٰ دِیِن اسہِ موت تہِ بحالتِ ایمان، آمیٖن. مُسلمانَس چھُ باقٕے اقوامن مُقابل وقار، مقام، عِدت، شرف، بُلندی، عدمت، رٕتر، خیر. اگرچہِ تِم تہِ چھِ سٲنی پٲٹھۍ اِنسان، تِمن تہِ چھِ یِمے باڈی پارٹٕس، تِمن تہِ چھُ یِہوے باڈی سٹرکچر، تِمن تہِ چھِ یِمے دُنیٲیی جاو حشمت، تِمن تہِ چھُ دُنیٲیی بِزنِس، تِمن تہِ چھُ دُنیٲیی بیک گراوُنٛڈ، تِمن تہِ چھِ سٲنۍ پٲٹھۍ بِزنِس ایسٹیبلِشمینٹ، تِمن تہِ چھِ ایٚگرِکلچر لینٛڈ، تِمن تہِ چھِ جاو حشمت، تِمن تہِ چھِ دیٖنارو درہم، تِمن تہِ چھِ رِشتہٕ دار، تِمن تہِ چھِ آس. مگر امہِ باوجوٗد چھِ أسۍ تِمن مُقابل پنُن پان دِوان سٮ۪ٹھاہ آنریبٕل تہٕ ریسپیکٹیبٕل پیش کٔرِتھ. اگر تِم اسہِ سوال کرن یِمن مُقابل أسۍ اللہ تعالیٰ ہن چھِ بنٲومٕتۍ عِدت و وقار وٲلۍ، اگر تِم اسہِ سوال کرن تُہۍ کمہِ وجہ چھُو سانہِ کھۄتہٕ عِزت و وقار وٲلۍ، تۄہہِ تہِ چھِ تِمے ایدا، اسہِ تہِ چھِ تِمے ایزا، تُہۍ تہِ چھِو کھٮ۪وان تہٕ چٮ۪وان، أسۍ تہِ چھِ کھٮ۪وان تہٕ چٮ۪وان، تُہۍ تہِ چھِو زینان تہٕ مینان، أسۍ تہِ چھِ زینان تہٕ مینان، تۄہہِ تہِ چھِ دُکان، شاپِنٛگ کَمپٕلیکٕس، بِزنِس، تۄہہِ تہِ چھِ ایٚگرِکَلچَر لینٛڈ، اَسہِ تہِ چھِ ایٚگرِکَلچَر لینٛڈ. بٔلکہِ بعد اوقاتَن اَندَر چھِ تِمَن سانہِ کھۄتہٕ زیادٕ دُنیٲیی طور اِکنامِکَل کَنڈِشَن ساوُنٛڈ، أسۍ چھِ اِکنامِکٔلی بعد اوقاتَن اَندَر تِہنٛدِ کھۄتہٕ ڈاوُن، مگر أسۍ چھِ اَمہِ باوجوٗد سَمجھان اَدٕ چھِ أسۍ مٔزوٗر، اَدٕ چھِ أسۍ ٲرکَس تہٕ پانَس کُنُے گژھان، مگر أسۍ چھِ وقار وٲلۍ، أسۍ چھِ مقام وٲلۍ. اگر تِم اسہِ پرٛژھ گٲر کَرن، سوال کَرن آن وٹ بیسِز، یوٗ آر آنریبٕل، آلسو ریسپیکٹیبٕل، تُہۍ کَتھ بُنیادَس پٮ۪ٹھ چھُو سانہِ کھۄتہٕ عِدت و وقار وٲلۍ، سانہِ طرفہٕ آسہِ سِمپٕلی تِمن اکوے جواب، اِٹ اِز آنلی بِکاز آف اَوَر ریلِجن، اِٹ اِز آنلی بِکاز آف اَوَر اِسلام. اَسہِ چھُ عِدت اللہ تعالیٰ ہن دیُتمُت، تِکیازِ أسۍ چھِ اِسلامٕکۍ پیروکار، أسۍ چھِ اِسلامٕکۍ فالوور، أسۍ چھِ نازِل کردٕ دیٖنَس تابے دار، أسۍ چھِ مُسلمان، اَمہِ موٗجوٗب چھِ أسۍ تُہنٛدِ کھۄتہٕ زیادٕ وقار وٲلۍ. بلاکہِ أسۍ چھِ خام مکانس منٛز بسان، بلاکہِ أسۍ چھِ مٔدوٗر، بلاکہِ أسۍ چھِ کمزور اِکنامِکٔلی تُہنٛدِ کھۄتہٕ، مگر اَمہِ باوجوٗد چھِ أسۍ تُہنٛدِ کھۄتہٕ زیادٕ وقار وٲلۍ، مقام وٲلۍ. مگر یہِ اِسلام چھُنہٕ اسہِ صرف نٮ۪مازٕے یوت، روزٕے یوت، زکاتٕے یوت، حجی یوت ہیٚچھناوان، اگرچہِ یِم چھِ پِلٲرٕس، اَتھ چھِ وَنان فَنڈَمٮ۪نٹَل، اَتھ چھِ وَنان بیسِک، اَتھ چھِ وَنان اَرکانہِ اِسلام. توحیٖدَس ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ، نٮ۪مازَن ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ، روزَن ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ، زکٲژ ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ، حجَس کَرِ نہٕ کانٛہہ اِنکار. اگر کٲنٛسہِ اِنکار کوٚر، سُہ روٗدا مُسلمان؟ سُہ روٗد نہٕ مُسلمان. حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ اوس لیکھان پنٛنٮ۪ن یِمَن گَورنَرَن، دَپان اوسُکھ، ہے گَورنَرو، یۄس یہِ نٮ۪ماز چھو، ییٚمۍ نٮ۪مازِ کٔر حِفاظت تٔمی کٔر دیٖنَس حِفاظت، ییٚمۍ نٮ۪ماز کٔر زایہِ تٔمۍ کوٚر دیٖن زایہِ. یہِ گوٚو اَکھ رُکُن. اور حجَس یُس اِنکار کَرِ، حضرت علی اوس فرماوان ییٚمِس طاقت رضی اللہ عنہ، پَتہٕ چھُنہٕ سُہ حج کَران، پَتہٕ چھُ سُہ طاقت آسنہٕ باوجوٗد حج بغٲر گُزران، حضرت علی اوس فرماوان رضی اللہ عنہ، تٔمۍ سُنٛد چھُ برابر سُہ یہوٗد مٔرۍتَن یا نصارہ مٔرۍتَن. اللہ اکبر، اللہ تعالیٰ دِیِن اَسہِ اَمہِ نِش نجات. یِم چھِ پِلٲرٕس، یِمَن چھِ وَنان اَرکان، مگر اِسلامَس چھِ وَنان یہِ چھُ کَمپٕلیٖٹ وے آف لایف، اِسلامَس چھِ وَنان یہِ چھُ مُکمل ضابطے حیات. اِسلام چھُ اَسہِ ہیٚچھناوان وۄتھُن، بِہُن، کھیوٚن، چیوٚن، پَکُن، زینُن، مینُن، تولُن، خرچاوُن. اِسلام چھُ اَسہِ ہیٚچھناوان اِنڈِوِجوَل لایف، کَلٮ۪کٹِو لایف. اِسلام چھُ اَسہِ ہیٚچھناوان لۄکٹہِ کھۄتہٕ لۄکُٹ معاملہٕ، بَڑِ کھۄتہٕ بوٚڑ معاملہٕ. اور اِسلام چھُ دَپان ییٚلہِ تُہۍ نِکاح کٔرِو، مے پِرٛژھزیو، کیٛازِ بٕے چھُسو تۄہہِ کَران رہبٔری تہٕ رہنُمٲیی پیش. اگر تُہۍ گورَن پِرٛژھِو، تُہۍ گٔژھِو ڈِویٹ، اگر تُہۍ گورَن پِرٛژھِو، تُہۍ گٔژھِو اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن گُمراہ، تِم دَپنو ہَش کٲنٛٹ چھُ ضٔروٗری، تِم دَپنو نَش کٲنٛٹ چھُ ضٔروٗری، تِم دَپنو زوٗل چھُ ضٔروٗری، تِم دَپنو بنٛگول چھُ ضٔروٗری، تِم دَپنو رِستہٕ چھُ ضٔروٗری، تِم دَپنو کَباب چھُ ضٔروٗری، تِم دَپنو رسوٗمات چھُ ضٔروٗری، تِم دَپنو رِواج چھُ ضٔروٗری، تِم دَپنو بِدعت چھُ ضٔروٗری، تِم دَپنو خرافات چھُ ضٔروٗری. یہِ أسۍ آز لَبان چھِ پَنٕنٮ۪ن خانٛدرَن اَندَر، اَتھے چھِ أسۍ سٲری کُنی، حنفی ٲسۍتَن، اہل حدیث ٲسۍتَن، دیوبندی ٲسۍتَن، تبلیٖغی ٲسۍتَن، شٲفی ٲسۍتَن، مٲلکی ٲسۍتَن، حمبلی ٲسۍتَن. ییٚلہِ مُسلمانَس خانٛدَر چھُ آسان، یہِ چھا وٕچھان پَتھ برونٛٹھ؟ وٕچھان چھِ حظ أمِس یوٗتاہ طاقت چھُ آسان رَسم کَرنُک، تیوٗتاہ چھُ کَران، أمِس پیٚتَن قرض کَرُن.
پتہٕ لٔگۍ تن أمِس زٕ ؤری قرض نکھٕ والنس، مگر أمِس چھُ ہاو باو، أمِس چھُ کرُن، أمِس چھُ ہمساے بامبراوٕنۍ، أمِس چھُ رِشتس ہاوُن، نہیں جی میں آپ لوگوں سے کم نہیں، بہٕ چھُس نہٕ تُہنٛدِ کھۄتہٕ کم کینٛہہ، بہٕ چھُس تُہنٛدِ کھۄتہٕ علاوٕ کرن وول، مگر اسلام چھُ دپان ایو ژٕ نا وُچھ زِ دُنیاہس کُن، ژٕ کُکُن وٕچھکھ، ژٕ پرزِ مےٚ. ژور آیات چھِ پران خۄطبہ نکاحس منٛز، یِم میٲنۍ گُبٕرۍ عزیٖز بُزرگ ماجہِ کورِ بوزان چھِ، ژور آیات چھِ أسۍ پران خۄطبہ نکاحس منٛز. کٔژ آیات؟ ژور. حضرتِ عبداللہ ابن مسعود سٲری پٔرِو رضی اللہ عنہ فرماوان، زٕ چیٖز اوس اسہِ اتھس تھپھ کٔرِتھ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو ما تھوٚو کانٛہہ چیٖز پرٕ پرٕ تھوٚوکھ حظ؟ تِمن ووٚن قۄرانہِ مجیٖدن سورہ مائدہ، یا ایہا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالہ والله یعصمک من الناس. اے رسول صلی اللہ علیہ وسلم، تہِ سورُے بٲزِ یہِ تۄہہِ سوزِ نٲدِل کرِ ذاتِ ذوالجلالِ حضرتِ اللہ، کِہینۍ تھٲیدیو نہٕ پوشیٖدٕ، کِہینۍ تھٲیدیو نہٕ کھٔٹِتھ، کِہینۍ تھٲیدیو نہٕ لُکن باونے، تہِ سورُے بٲزِو یہِ تۄہہِ نٲدِل کرِ پروردگار، اگر نہٕ تُہۍ سورُے بووُ فما بلغت رسالہ، تیٚلہِ کٔرِو نہٕ تُہۍ پننہِ رسالتٕچ حق ادایگی، مگر سون چھُ ایمان تہٕ اعلان، کِہینۍ تھوٚو نہٕ پوٗشیٖدٕ، کِہینۍ تھوٚو نہٕ باونے جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. مگر ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، دپان پٔٹِکیوٗلرلی خصوٗصی طور ٲسۍ زٕ چیٖز اتھس تھپھ کٔرِتھ ہیٚچھناوان معلمِ کاینات محمد رسول اللہ صلی اللہ علیہ وسلم. تِم زٕ چیٖز کیاہ ٲسۍ؟ اکھ چیٖز اوس تشہد، گوبرۍ میٲنۍ تھاوان یاد، اکھ چیٖز اوس تشہد یُس أسۍ نٮ۪مازن اندر چھِ پران، اتحیات للہ وصلوات وطیبات، السلام علیکم ایها النبی ورحمت اللہ وبرکاتہ، السلام علینا وعلی عباد اللہ الصالحین، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبده ورسوله. اکھ اوس اسہِ اتھس تھپھ کٔرِتھ تشہد ہیٚچھناوان نبی آخر الزما صلی اللہ علیہ وسلم، بیٚیہِ ٲسۍ ہیٚچھناوان خۄطبہ مسنوٗن. کیاہ ٲسۍ ہیٚچھناوان؟ خۄطبہ مسنوٗن، تٔتھۍ چھِ وَنان خۄطبۃ الحاجہ، أتھۍ چھِ وَنان خۄطبہ نکاح. یِم زٕ چیٖز اوس اسہِ خصوٗصی طور ہیٚچھناوان نبی آخر الزما صلی اللہ علیہ وسلم. یہِ خۄطبہ نکاح کیاہ چھُ؟ ژور آیات، اکھ آیت چھِ سورہ آل عمرانٕچ، اکھ آیت چھِ سورہ نِسٕچ، زٕ آیات چھِ سورہ احزابچہِ. گۄڈنِکِس آیَس منٛز چھُ اسہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن وَنان، اُمت چہِ کورِ چھےٚ نہ سانہِ کورِ، آز چھِ یہِ مہجوٗر نگرٕچ کوٗر مگر سٲنی چھِ کوٗر، بیٚمنیُک چھُ یہِ گوٚبُر سون، عدیٖز سون، بوے سون، مگر سونُے چھُ لٔڑکہٕ چھُنا، کیٛازِ أسۍ چھِ آمٕتۍ رِشتَس منٛز یِکوَٹ گنٛڈنہٕ. اَسہِ چھُ وَنہٕ آمُت مسل المومِنیٖن فی توادِہِم وتراحمِہِم وتعاطُفِہِم کمسل الجسد الواحد. مسلمانو، مومِنو، تۄہہِ یُس رِشتہٕ چھُ پانہٕ ؤنۍ محبتَس اَندَر، تعلُقَس اَندَر، سُہ چھُ اَکہِ جِسمٕکۍ پٲٹھۍ، اگر جِسمٕکِس کُنہِ تہِ تانَس چھُ تکلیٖف واتان، سورُے جِسم چھُ دَگ کَران محسوٗس، کَران چھِنا، پَگاہ چھُ ہرتال، پَگاہ کیٛازِ ہرتال؟ پگاہ چھُ ہرتال کیٛازِ ساوتھَس منٛز آیہِ پانٛژھ جوان شہیٖد، اکھ سِول شہیٖد، پروردگار کٔرِنۍ یِہٕنٛز شہادت قبوٗل. اَسہِ ہٲیِن کِتابہٕ سُنت چہِ آدٲدی ہُنٛد بہار، ظٲلِمَس کٔرِنۍ ناقاب، ظُلمَس کٔرِنۍ ناقاب، اَسہِ کٔرِنۍ اللہ تعالیٰ اَمنُ شانتی عطا، آمیٖن یا رب العالمیٖن. مگر سٲری چھِ ہرتال کَرنہٕ خٲطرٕ تیار، کیٛازِ دَپان ہے سٲنۍ انٛگ آیہِ اَسہِ نِش جُدا کَرنہٕ، سٲنۍ گُبٕرۍ آیہِ اَسہِ نِش جُدا کَرنہٕ، سٲنۍ جِگر آیہِ اَسہِ نِش جُدا کَرنہٕ. یہِ چھُنہٕ ساوتھَسٕے یوت تعزیت، یہِ چھُ سٲرسٕے مِلَتَس تعزیت، چھا یہِ چھُ سٲرسٕے قومَس تحدیٖد، کیٛازِ أسۍ ہسا چھِ أکِس رِشتَس منٛز گنٛڈنہٕ آمٕتۍ. یہِ اَوَے ووٚن مےٚ یہِ کوٗر چھِ سٲنۍ، یہِ گوٚبُر چھُ سون. اَسہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن چھُ گۄڈنِکسٕے آیَس منٛز رۄب وَنان، کیٛاہ وَنان؟ یا ایها الذین آمنوا اتقوا اللہ حق تقاته. ہیو کورِ مالیو، گوٚبرٕ مالیو، خانٛدر کَرَن والیو، شٲدۍ وٕچھَن والیو، تھٲینو ہمیشہٕ خۄش پروردِگار، یِمن دۄشوٕنی خانٛدانن دِیِن ہمیشہٕ خوشی، سکوٗن، قرار، رٕتر، خیر، بلٲیی، اَمُن، شانتی سارسٕے قومَس سان، امیٖن یا رب العالمیٖن. مگر رۄب فرماوان، ییٚلہِ تُہۍ نِکاح کٔرِو، ییٚلہِ تُہۍ شٲدۍ آسہِ گَرَس منٛز، تُہۍ کیٛاہ کٔرِو تَمہِ ساتہٕ؟ اتقوا اللہ حق تقاته، تُہۍ کھوٗژِو اَمہِ ساتہٕ پنٛنِس پروردِگارَس. کٔمِس کھوٗژِو؟ اگر تُہۍ دُنیاہَس کھوٗژِو تیٚلہِ چھُو تۄہہِ کَرُن غلط، مگر آز چھِ أسۍ کھوژان رۄبَس کَم، دُنیاہَس چھُ کھوژان زیادٕ، کھوژان چھا؟
اگر نہٕ مےٚ یہِ کوٚر مےٚ کیٛاہ وَنہِ رِشتہٕ دار، اگر نہٕ مےٚ یہِ کوٚر مےٚ کیٛاہ وَنہِ پیٚتٕر، اگر نہٕ مےٚ یہِ کوٚر مےٚ کیٛاہ وَنہِ ماسوٗ، اگر نہٕ مےٚ یہِ کوٚر مےٚ کیٛاہ وَنہِ ہمساے. ییٚلہِ أسۍ رۄبَس چھِنہٕ کھوژنٕے دُنیاہَس چھُ کھوژان، اَوَے چھُ اَسہِ دُنیا آز سارنٕے کھوژناوان. دُنیا چھُنہ آز کھوژناوان، کھوژناوان چھا؟ مگر ییٚلہِ رۄبَس آسو أسۍ کھوژان تیٚلہِ أسۍ دُنیا ہیٚکہِ ہا نہٕ کھوژنٲیِتھ. آز چھِ أسۍ دُنیا دَپان ہے بہٕ نِمہو آرٹِکل 35 واپَس، چھُنا وَنان دَپان ہے بہٕ نِمہو آرٹِکل 35 اے واپَس، ہے بہٕ نِمہو 370 واپَس. أسۍ کیٛاہ چھِ زیادٕ کھۄتہٕ زیادٕ ہٮ۪کان کٔرِتھ پرٛوٹٮ۪سٹ، زیادٕ کھۄتہٕ زیادٕ ہرتال ہٮ۪کان کٔرِتھ؟ اگر تِم صُبحن نِن أسۍ ہٮ۪کوا کینٛہہ کٔرِتھ، کینٛہہ ہٮ۪کوا کٔرِتھ؟ مگر أسۍ کیٛازِ چھِ دُنیاہَس نِش وٕنکٮ۪نَس خوفزَد؟ یُس رۄبَس نِش گژھِ بے خوف تٔمِس چھُ دُنیاہَس نِش کھوژُن، یُس رۄبَس کھوژِ تٔمِس چھُ کھوژُن دُنیا. اَتھ چھُ ووٚنمُت شیخَن شیخ نوٗر دیٖن سٲری پٔرِو رحمت اللہِ، دوٚپُن یُس کھوژِ ذاتَس، یُس کھوژِ تَس کھوژِ عالم. اَدٕ کون اَدٕ کون جِن تہٕ اِنسان. مگر ییٚلہِ نہٕ أسۍ رۄبَس کھوٗژی لِہٰذا چھِ اَسہِ آز جانوَر تہِ کھوژناوان. جانوَر چھا کھوژناوان؟ تِم تہِ چھِ کھوژناوان یِم نہ شَکلہِ اَسہِ سۭتۍ رَلَن نہ عقلہِ. اگر وٕنۍ یِن یَپٲرۍ دَپن مولوی صٲبَس اَتھ تُل تھوٚد، مولوی صٲبَس تہِ چھِ اَتھ تُلٕنۍ تھوٚد. اگر مُقتدی صٲبَس دَپن قمیٖض کَر نٮ۪بر، قمیٖض چھا نٮ۪بر کَڑٕنۍ؟ اگر دَپن راتَس چھُ روزُن نٮ۪برٕ کَنۍ، نٮ۪برٕ کَنۍ چھا روزُن؟ دَپن أسۍ دِمو نہٕ اَندَر اَژنٕے، أسۍ ہٮ۪کوا اَندَر أژِتھ؟ اگر حظ یَپٲرۍ یِن مدیٖنُک اللہ تعالیٰ یَپٲرۍ یِن، بٔلکہِ ییٚتہِ کٔڑنَکھ اللہ تعالیٰ نیستہٕ نابوٗدٕے، ناکامہٕ نامراد کٔرنَکھ ذاتِ ذُل جلالِ حضرتِ اللہ. مگر یِم کیٛازِ ٲسۍ کھوژناوان؟ یِمن نَے اوس طاقتٕے. فاروق عظمس رضی اللہ، تٔمِس اوس نہٕ قیصر ہٮ۪کان کھوژنٲیِتھ، تٔمِس اوس نہٕ کِسرا ہٮ۪کان کھوژنٲیِتھ، یِم بَجہِ سلطنتہٕ. ییٚلہِ قیصرُک کِسراہَس ٲس واتان شیش تۄہہِ کُن چھُ مُسلمان رۄخ کران، سُہ اوس بیٚہوان کھٔٹِتھ، تٔمِس اوس روب بیٚہوان مےٚ کُن چھُ مُسلمان پَکان. آز چھُ دوٗن زٕ عرب مُسلمان، کٔژ حظ؟ 58 چھِ مُسلمان ممٲلِک، زٕ ترٛےٚ چھِ ایٹمی پاوَر، زٕ ترٛےٚ چھِ ایٹمی حیثیت چھا کینٛہہ، وزنا چھا کینٛہہ؟ اَکہِ دۄہ چھِ یَمنَس بَمبٲری، بیٚیہِ دۄہ چھِ شامَس بَمبٲری، بیٚیہِ دۄہ چھِ سیٖریاہَس بَمبٲری، بیٚیہِ دۄہ چھِ اللہ اکبر برماہَس منٛز لۄکٹٮ۪ن بَچَن نارَس پٮ۪ٹھ زالان، اِنا لِلہِ وَ اِنا اِلیہِ، بیٚیہِ دۄہ چھِ أکسٕے حملَس اَندَر افغٲنِستانَس منٛز اَکھ ہَتھ تہٕ اَکھ حُفاظ شہیٖد کَرنہٕ. کٔشیٖرِ منٛز چھُ دۄہے دۄہے دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن ژورَن ژورَن پانٛژَن پانٛژَن پٮ۪وان جِنازٕ. مگر حالت چھا بَدلان؟ بَدلان چھا حالت؟ کَتہِ کَمہِ سۭتۍ بَدلہِ حالت؟ بَدلہِ ییٚلہِ أسۍ بَدلاوو. مگر أسۍ وٕچھو پنٛنٮ۪ن گَرَن کُن، اَتھَس لَڑایہِ بغٲر، جھگڑٕ بغٲر، بحث کوٚر اَسہِ واریاہ، مَناظرٕ کوٚر اَسہِ واریاہ، مگر احتِساب کَرو. رۄب دَپان ہیو خاندرٕ وِزِ تہِ کھوٗزِ مےٚ، خاندرٕ پَتہٕ تہِ کھوٗزِ مےٚ، خاندرٕ برونٛٹھ تہِ کھوٗزِ مےٚ. مگر کٲشِر دوٚپُس نہ کھوژَے بہٕ خاندرٕ وِزِ، نہ کھوژَے خاندرٕ برونٛٹھ، نہ کھوژَے خاندرٕ پَتہٕ، بہٕ کھوتَے نہٕ، بہٕ کَرٕ تی یہِ مےٚ نَفٕژ وَنہِ، بہٕ کَرٕ تی یہِ مےٚ رَسٕم وَنہِ، بہٕ کَرٕ تی یہِ مےٚ رٮ۪واج وَنہِ، بہٕ کَرٕ تی یہِ مےٚ تبزیٖر وَنہِ، اِسراف وَنہِ. مگر رۄب فرماوان اگر نہٕ ژٕ مےٚ کھوٗژُکھ تیٚلہِ تھٲیزِ یاد، وَلا تموتن الا وانتم مسلمون، ممر ہتا کورِ مالیا گوبرٕ مالیا ممر، مگر مَرُن چھُے. ییٚلہِ مَرکھ بُتھ دِل لایق گوٚژھُکھ آسُن، مُسلمان گوٚژھُکھ آسُن، یِتھ نہٕ تَتہِ اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن سزا پیٚیہِ تُلُن. ییٚتہِ گژھِ نہٕ یِم خۄش دَپن سال اوسا کِن کَنٛدھ، تُمبَکھ نٲر تہِ ٲس، چھُنا تُمبَکھ نارِ بغٲر چھُنہٕ یِوان سانٮ۪ن کورٮ۪ن مَزَے، چھُکھا یِوان؟ تُمبَکھ نٲر تہِ ٲس، سارَن تہِ ٲس، رَباب تہِ اوس، پھلَن چیٖز تہِ اوس، مَزاہ تُلنے یِم ییٚتہِ. مگر یِتھ نہٕ کُنسٕے زٔنِس ییٚلہِ حِساب آسہِ دیُن، یُتھ نہٕ تَمہِ دۄہ مُجرِم گژھِ ہا کھڑا در دربارِ حضرتِ اللہ، تَتہِ شرم تابو عذابُک پیٚیہِ شِکار گژھُن، گٔژھتَن ییٚتہِ دُنیا ناراض، ؤنۍتَن یِم چھِ بیکوٲڈ، ؤنۍتَن یِمَن چھُنہٕ ایٚکٕسپوجرٕے، ؤنۍتَن یِم چھِ نیرو ماینڈِڈ، ؤنۍتَن یِمَن چھِ لِمِٹِڈ تھِنٛکِنٛگ، ؤنۍتَن یِمَن نَسا چھِ ڈیٚپتھٕے، ؤنۍتَن یِمَن چھُنہٕ سونٛچی. آز چھُ ماڈٲرٕن ایج، آز چھُ ماڈٲرٕن ایج، ماڈٲرٕن ایج منٛز چھُ لٔڑکَس تہٕ لٔڑکی پانہٕ ؤنۍ اَتھٕ رَلاونَس تہِ اِجازت، اِنا لِلہِ وَ اِنا اِلیہِ. ماڈٲرٕن ایجہِ منٛز چھِنہٕ لٔڑکِیَن وۄنۍ پَلوٕے پٮ۪وان لاگٕنۍ، آز چھُ کورِ پَلوو بغٲرٕے آسان، آسان چھِ حظ؟ ییٚلہِ خاندَر آسان اَتہِ، ییٚلہِ رِشتہٕ دارَن ہٕنٛز کورِ یِوان، معاف ہَسا کٔرۍزیو، تِم چھِ میٛانہِ کورِ آسان، اَکھ چھِ تِم لاگان دۄن دۄہَن زٕ ژور سوٗٹ، تِم سوٗٹ چھِ آسان تِتھۍ، اَتہِ چھِ أکِس اِنسانَس یُس مُسلمان آسہِ تٔمِس چھُ کَلہٕ پَنُن جُکان، دَپان یہِ تہِ چھا مُسلمان کوٗرٕے؟ أمۍ سُنٛد لِباس چھُ، أمۍ سٕنٛدِس لِباسَس چھُنہٕ پَردٕ پوٗشی، اَتہِ چھُنہٕ جِسم پَردَس اَندَر. لٔڑکہٕ چھُ تَمہِ کھۄتہٕ آسان، تٔمۍ کیٛاہ چھُ آسان پنٛنِس پانَس کوٚرمُت، اللہ تعالیٰ چھُ بہتر، تٔمۍ کٕم کُکہِ چھِ آسان بَنامژٕ پَروَردِگارا، تٔمۍ کٕم دوٗر چھِ آسان لٔگمٕتۍ، تٔمۍ کٕم کٔڑۍ چھِ آسان لٲگمٕتۍ، سُہ کُس فیشنیبٕل چھُ آسان، کیٛازِ آز چھُ کاکَس خاندَر، آز چھُ کاکَس
کاکنس خاندرس پہ مے تر یم سیت اللہ تعالیٰ بچین اسلام گژھ بدنام یم سیت مسلمان گژھ بدنام مگر رب فرماون ژٕ کھوزِ مے یہ گوٚو گۄڈنیُک آیہ امہِ پتہٕ گوٚو دوٚیِم آیہ یا ایہا الناس اتقوا ربکم الذی خلقکم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا ہو رشتہ جوڑن والو اللہ تعالیٰ دینو رشتس واتنک توفیق رشتہ دینو مستحکم تہٕ مضبوط کرنک توفیق مگر فرماون ہے رشتہ جوڑن والو تھی چھو یم رشتہ برونٹھی رشتہ دار کیا دیو تھی خود دیو پنس ربس یم تھی اکسی نفسس نش کرو پد تمس نفسس نش کرن تسند جوڑ پد یمنی دون نش کر اللہ تعالیٰ مردن تو مستوراتن ہن ذریت پد سہ کیا گو اللہ تعالیٰ فرماون تہ مول چھنی تہذ موج چھنی امن مالس تو ماج نش کر اللہ تعالیٰ مردن تو مستوراتن ہن ذریت پد ون چھ آز آز ونان پانچ محرم ژۄداہ شیٚتھ تہٕ ژتجی ہجری پانچ محرم ژۄداہ شیٚتھ تہٕ ژتجی ہجری شُراہ سپٹمبر زٕ ساس اردہ بروزِ اتوار بیدِ نمازِ عشا یِموٕے اولاد آدمو منٛز اکھ لڑکہٕ تُلن تہٕ اکھ لڑکی تُلن یِم چھُہوکھ میانہِ ناوٕ سۭتۍ تُہۍ بناوان پانہٕ ؤنۍ شریٖکہِ حیات رۄب چھُ سمجاوان دپان ہے نکاح چھُ اصلی یہِ رشتہٕ چھُ اصل جوڑن وول ذاتِ ذوُل جلالِ حضرت اللہ بظٲہر چھُ آسان عبدالرحمان میڈیٹر بظٲہر چھُ آسان عبدالقدوس منٛزِم یور بظٲہر چھُ آسان فاروق احمد منٛزِم یور مگر اللہ تعالیٰ فرماوان اصل رشتہٕ جوڑن وول چھُ ذاتِ ذوُل جلالِ حضرت اللہ ییٚلہِ رۄبن تۄہہِ رشتہٕ جوڑنُک دیُت توفیٖق وۄنۍ چھُ رۄب دپان یہِ رشتہٕ چھُ وۄنۍ تقاض کران کیٛاہ کران تقاض وَتَّقُوا اللَّهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ وۄنۍ کھوٗزیو اتھ رشتہٕ کِس بارس منٛز تٔمِس رۄبس ییٚمۍ سُنٛد نامہِ مُبارک اوٚنوٕ منٛزٕ ییٚمۍ سُنٛد سوال اوٚنوٕ منٛزٕ تہٕ یہِ رشتہٕ جوٗڑوٕ رۄب چھُ دپان ییٚتہِ نہٕ اتھ رشتس ٹھیس واتنٲیِو ییٚتہِ کمہِ سۭتۍ چھِ ٹھیس واتناوان آز ٲس اسہِ عظمتِ رسول صلی اللہ علیہ وسلم کانفرنس اوٗنٛدۍ پورس منٛز بس تتے پٮ۪ٹھ آز ٲس اسہِ اوٗنٛدۍ پورس منٛز عظمتِ رسول صلی اللہ علیہ وسلم کانفرنس تتھ کانفرنسہِ منٛز ووت اکھ عٲلِم سون دوٚپُن سرینگرس مُتعلق چھِ اِنفارمیشن سرینگرس مُتعلق چھِ اِنفارمیشن یِم ؤرۍ یس نِکاح چھِ گژھان یِم ؤرۍ یس کیاہ چھِ گژھان نِکاح أکِس ؤرۍ یس منٛز یِم نِکاح چھِ گژھان یِمن نِکاحن منٛز چھِ فوٗری طور پٔرسنٹیج نظرِ یِوان 30% تِم یِم نہٕ کامیاب نِکاح چھِ روزان کینٛہہ 30% نِکاحن چھِ گژھان فوٗری طلاق ہتہٕ منٛز چھِ 30 نِکاح یِمن نہٕ زیادٕ ٹایم چھُ نیران یہِ چھِ ٹینٹِٹِو فِگر ٹینٹِٹِو کلکولیشن یہِ چھِ ٹینٹِٹِو کلکولیشن سرینگرس اندر یِم نِکاح چھِ یِوان کرنہٕ 30% نِکاحن چھُنہٕ زیادٕ وقت نیران وجہ نہ چھِ آسان لٔڑکَس پتہ رِشتہٕ کیٛاہ گوٚو نہ چھِ آسان لٔڑکی پتہ رِشتہٕ کیٛاہ گوٚو نہ چھِ آسان گوٚبرٕ مٲلِس پتہ رِشتہٕ کیٛاہ گوٚو نہ چھِ آسان کورِ مٲلِس پتہ رِشتہٕ معاف کٔرزیو مےٚ یُتھ نہٕ تۄہہِ حتک گژھِو ییٚتہِ چھِ رِشتہٕ پتہ یِہوے کھٮ۪ن چٮ۪ن گژھِ آسُن رِستہٕ گژھِ بوٚڑ پہم آسُن کباب گژھِ آسُن گۄشتاب گژھِ آسُن ہا آبہٕ گوش گژھِ آسُن کۄرمہٕ گژھِ آسُن بیٚیہِ گژھِ پیسٹری زیادٕ آسٕنۍ بیٚیہِ گژھِ ژوٚٹ آسٕنۍ بیٚیہِ گژھِ مِٹھٲے کھٔسِتھ آسٕنۍ بیٚیہِ چھِ ہشہٕ کٔنٛڈ دیُن نۄشہٕ کٔنٛڈ دیُن زٲم وٕچھِنۍ کۭتیاہ درٛوے وٕچھِنۍ کۭتیاہ اَڑٮ۪ن نیُن سوٗٹ اَڑٮ۪ن نیُن بوٗٹھ اَڑٮ۪ن نیُن سۄن اَڑٮ۪ن نیُن چٲنٛدۍ یِمن چھُ چھکھ رِشتہٕ گوٚو یِہوے رِشتہٕ چھُنہٕ یِمن چیٖزن ہُنٛد ناو رِشتہٕ چھُ پتہ رِشتہٕ کیٛاہ چھُ گوٚبرِ میٲنۍ تھٲیزیو یاد اللہ تعالیٰ ہن ییٚلہِ یہِ کایِنات چھِ بنٲومٕژ رِشتہٕ دٲری چھُ کوٚرمُت پروردِگارن حُکُم اے رِشتہٕ ژٕ کمہِ سۭتۍ گژھکھ خۄش دوٚپُن یہِ ژٕ مےٚ عطا کَرٮ۪کھ پروردِگارا فرمونیس اے رِشتہٕ دٲری بوز ژےٚ دِمَے بہٕ انعام یُتھ ژےٚ جُڑی تٔمِس جُڑِ پنٛنِس رحمتَس منٛز پروردِگار یُتھ ژےٚ ژَٹی تٔمِس ژٔٹۍ پنٛنہِ رحمت نِش پروردِگار رِشتہٕ ژَٹن وٲلِس کَرِ نہٕ پنٛنِس رحمتَس منٛز جاے پروردِگار فرمووُکھ رِشتہٕ جوڑن والیو یہِ رِشتہٕ کٔرزیو رِشتہٕ گژھنہٕ پتہٕ مُستحکم تہٕ مضبوٗط معنے گوٚو اَتھ رِشتَس منٛز ژٲلزیو ژوٚک مۄدُر کورِ گژھِ کُنہِ ساتہٕ خٲمی لٔڑکَس گژھِ کُنہِ ساتہٕ خٲمی کورِ آسہِ کُنہِ ساتہٕ کمزوٗری لٔڑکَس آسہِ کُنہِ ساتہٕ کمزوٗری پانہٕ ؤنۍ کٔرزیو درگُدر لوٗر تُلزیو نہٕ کینٛہہ رِشتہٕ ژٔٹزیو نہٕ کینٛہہ اگر ہنٛگہٕ منٛگہٕ رِشتہٕ ژَٹن وٲلۍ بنیو اعلان کوٚر محمد رسول اللہ مےٚ چھُ ریش بیٚیہِ چھُم زیوٗٹھ چھُنا یہِ یِہوے چھا ریش یِہوے چھا طٔریٖقہٕ ریشُک یِہوے چھُنہ حظ تُہۍ مہ حظ کھوٗژِو یِمن نہٕ چھُ تِم تہِ تھاین اِنشاء اللہ ریش چھُ زیٹھراوُن گۄڈو ہیوٚر چھُ تھاوُن مُسلمان مردس زَنٮ۪ن نہٕ
یہ دویم سوال آج سری نگرس اندر اسلام آبادس اندر بارہمولہس اندر گامن اندر قصبس اندر لڑکیے تھاون گوڑو ہیور یزار لڑکہ تھاون گوڑو بون اس شہر کا نقشہ ہی الٹا نظر آتا ہے اس شہر کا نقشہ ہی الٹا نظر آتا ہے لڑکن کیا اس کرن تمن اس تھاون گوڑو کورن کیا اس کرن اج دپس اس دمو لڑکی گوڑو ہیور تھیت تو لڑکہ تھاون گوڑو کلس پہ ٹوپ ات ونان ادب ات ونان یس سعودی اندر کبار علمان ہن کمیٹی تت من اخ عالم تمس ونان صالح فوزان سری پڑی حفظہ اللہ صالح فوزان بوڑ عالم عالم اسلام سہ ونان ٹوپہ متعلق ہادا شعیع حسن ٹوپ گئی کلس پہ آسن بہتر ٹوپ گئی کلس پہ آسن ٹوپ گھس دن مسلمان مندج گھس نہ کرن کی ٹوپ گھس دن مگر ٹوپ استن کنس گڑو ہور یزار استن نماز استن ہنفی استن اہل دیس استن اعلان کر محمد رسول اللہ صلی اللہ علیہ وسلم پر وہ نماز یوتن ٹوپی یوتن گڑو ہور یزار یوتن تیل لا يدخل الجنۃ قاطع رحم اگر ہنگ منگ رشتہ چٹن وول بنوک داخلی جنت کری نہ پروردگار تمس صاحبس کر نہ جنتس داخلی پروردگار اس رشتہ چٹن وول تو جوڑن وول بنہ تمس کیا فرمو اسلام اسلام فرمو نبی اکرم صلی اللہ علیہ وسلم سن زبانی مبارک فرمو یمس تمام مے گوس بوڑ مہنیو بناون پروردگار مے گوس مالس کرن برکت پروردگار یہ نا سارنی تما یہ مولوین تو مقتدین تس تھی دپان گھسے میرا یہ دن تک خیال آس مولوی حقی پکان مولویس تما مے گوس اللہ تعالیٰ برکت کرن مقتدیس تما مے گوس اللہ تعالیٰ برکت اہن حظ برکت کس منگہ نا سہ آس ہکا اس نے برکت منگہ پروردگارا مینس مالس کر برکت یہ دعا منگان ربنا آتنا فی الدنیا حسنا وفی الاخرت احسان رب اس کر دنیا مز تہ رچر عطا بی کر آخرت مز تہ رچر دنیا مز تہ تھزی پانس بغیر کنس ہند محتاج دنیا مز تہ کر پنہ ڈیر مگر مسلم شریف یمو پڑمت آس گوبرو بہس نقطہ تھی سمجھان امہ موجوب کہ یہ خطبہ نکاح فرموک من سر رہو ان یمد لہو فی رزقہ او آسرت فی عمرہ یمس تمہ مے گوس اللہ تعالیٰ کرن عمر برکر بیس گوسم رزقس کرن برکت یہ ساری ون فرموک چھو پتہ نسخہ کیا چھو فل یسل رحمہ سہ کرزیو صلہ رحمی رشتس واتزیو بوڑ مہنیو بنائیو پروردگار رزقس کرو برکت پروردگار عمر کرو برکت ذات ذوالجلال حضرت اللہ رشتس واتزیو رشتہ کیا گو ماسی ہند رشتہ استن پفی ہند رشتہ استن مولس ماجی ہند رشتہ استن بینی بوئی سن رشتہ استن مام سن رشتہ استن پتر سن رشتہ استن اتوزو واتن مگر آج چھ خود بین نکاح یت اندر چھ دون بچن ہند رشتہ دون بچن ہندس رشتس کیا ون قرآن مجید دوبن ہن لباس لکم وانتم لباس لہن اے مین کوڑی ژ بنے اک لڑکہ سن لباس تو لڑکہ بنیو چون ون ونان یمن دون بچن پروردگار دپان چھ لباسس کرزیو رچ لباسس کرزیو یہ تھزیو لاگت یہ کڑزیو نبر ام سو پرد یت شرارت کھسو کن سات کور تگ نت کرن لڑکس تگ نن سات کت کرن کور تگ نن سات بتہ رن سن رن امس تگ نن سات پنہ ہش ست سیود کت کرن ہیر بابس ست سیود کت کرن زم ست سیود کت کرن کد بید اوقاتن اندر انسانس زبانی من خمی رودن وطنس من خمی رودن کد اس فرمو رسول اکرم صلی اللہ علیہ وسلم کل بنی آدم خطون پریت کان آدم صبن اولاد خطا زد اس نش ہک خطا گھت مگر معافا کرزو پانہ ون معافا کرزو پانہ ون امس لڑکی کرزو خاص کر محبت دن کوشش کیا لڑکی چھ لڑکہ سند کھوت آسان دویو چیزو کمزور گوبر گھن تھون یاد یمن ون کرن تم تھزو یاد یمو کورمت یم مین پٹ عیال ول کور مل گوبر مل اس تو یاد فرموک یہ خاتون چھو مرد سند کھوت آسان دویو چیزو کمزور کچو چیزو فرموک یہ ناقص الدین یہ ناقص العقل یہ دین کن تہ مرد سند کھوت کمزور یہ عقل کن تہ مرد سند کھوت امس فرمو رسول صلی اللہ علیہ وسلم یہ آمت لڑکان تل پید کر کت لڑکان زس زارٹ اپر پارٹ تو لور پارٹ اسلام دپان اپر پارٹ کروڑ بہ نسبت لور پارٹ مردس آو ون یہ اپر پارٹ نش پید کر آمت امس تلز حجرس فائدہ زیادہ کرزن یہ سٹریٹ کرنچ کوشش اگر یہ سیود کرنچ کوشش کرو تیل گھس یہ بینڈ علما دپان تیل روز نہ رشتہ قائم
أمس گژھِ خٲمی کمزوٗری کُنہِ ساتہٕ، مگر أمِس کٔرۍ زِ درگُزر یِتھ پٲٹھۍ أمِس اسلامن کوٚر درگُزر. اگر مرد ترایہِ یِکوٹے ستن دۄہن نٮ۪ماز تٔمِس چھا اِجازت؟ مگر کورٮ۪ن چھُ اِجازت. یہِ ہیٚکہِ ستن دۄہن تہِ کُنہِ ساتہٕ نٮ۪ماز ترٲیِتھ، یہِ ہیٚکہِ پانٛژن دۄہن تہِ کُنہِ ساتہٕ نٮ۪ماز ترٲیِتھ، یہِ ہیٚکہِ ترٛٮ۪ن دۄہن تہِ کُنہِ ساتہٕ نٮ۪ماز. اللہ اکبر. اگر مرد ماہِ رمضانس اندر بِلا شرعی اُدُر روزٕ پھٕٹرایہِ أمِس کوٗتاہ گۄناہ چھُ؟ اللہ اکبر. یہِ ہیٚکہِ نہٕ شاید یُتھ ثواب پتہٕ قزا روزس منٛز لٔبِتھ، مگر أمِس چھِ تِم حالات. أمِس چھِ اسلام دپان ییٚلہِ ژےٚ تِم حالات گیراو کرنے، سۄ دۄہل ٲسۍتن، سُہ پیٖشن ٲسۍتن، سُہ دِگر ٲسۍتن، سُہ سہارٕ کھٮ۪تھٕے یوت وقت ٲسۍتن، اگر ژےٚ تِم حالات گٔیی گیراو کرن، ژٕ ہیٚکیکھ امے ساتہٕ افطار؟ ژےٚ چھی تِم حالات. لٔڑکہٕ تہِ گژھِ سمجھُن أمِس چھِ منٛزٕ تِم حالات، خانٛدار تہِ گژھِ سمجھُن أمِس چھِ منٛزٕ تِم حالات. لِہذا گژھِ أمِس پنٕنہِ خانٛدارنہِ پیار دیُن، محبت دیُن. اوے ییٚلہِ مرد آو در خدمتِ رسول اللہ سُس، یہِ چھُ اوٚنمُت امام ابن ماجان کِتابُ نِکاحس منٛز، مرد آو أمۍ دوٚپ بہٕ حظ چھُس خانٛدر وول. کیاہ چھُس؟ ما حق قلبر اتہِ الد دوجہِ. مےٚ خانٛدرٕ وٲلِس ؤنۍ تو مےٚ کیاہ چھِ خانٛدارنہِ ہِنٛدۍ حقوٗق. ییٚتہِ چھُ آمُت زا کٲشُر مرد مولوی صٲبس نِش، مےٚ ؤنۍ تو مےٚ کیاہ چھِ خانٛدارنہِ ہِنٛدۍ حقوٗق. آمُت چھِ حظ؟ ییٚتہِ چھِ خانٛدارس پتہٕ مےٚ چھِ تھاوٕنۍ لوٗر گٔڑِتھ. یِتھُے خانٛدارِنۍ بہٕ انن کالہٕ تہِ چوب، خانٛدارنہِ تہِ چھِ پتہ مےٚ تہِ چھِ تھاوٕنۍ زبان یلے. خانٛدار یی تہٕ وُہو، خانٛدار نیرِ تہٕ وُہو. اللہ، وٲلۍ یِمو حقوٗق نکھٕ. خانٛدارِنۍ چھِ کڑان کالہٕ تہِ وُہو، صُبحن تہِ وُہو، أمِس خبر مےٚ وٲلۍ حقوٗق نکھٕ. خانٛدار تہِ چھُ دِوان صُبحن تہِ چوب، شامن تہِ چوب، أمِس چھُ دِل شہلن دپان مےٚ تہِ وٲلۍ حقوٗق. اللہ اکبر. اتہِ آو مرد در دربارِ محمد رسول اللہ، دوٚپُن مےٚ ؤنۍ تو خانٛدرٕ وٲلِس مےٚ کیاہ چھِ خانٛدارنہِ ہِنٛدۍ حقوٗق. پیغمبر سوٗزمو فرمٲوِس گۄڈنیُک حق چھُے اِدا اتم تفاتِم ہا، خانٛدرٕ والیا خانٛدارنہِ ہُنٛد حق چھُے گۄڈنیُک، ییٚلہِ ژٕ کھٮ۪کھ خانٛدارِنۍ تہِ کھٲے زن. کٲشِر پٲٹھۍ گوٚو، اکھ لُکمہٕ ترٲیزِ پنٕنِس ٲسس، بیاکھ لُکمہٕ کٔمِس ترایکھ؟ یُس ژٕ لُکمہٕ خانٛدارنہِ ٲسس منٛز ترایکھ، سُہ لیکھی صدقس منٛز پروردِگار. کتھ منٛز لیکھی؟ اگر ییٚتہِ ترٛاوو خانٛدارنہِ ٲسس منٛز، حالات روزِ نہ ٹھیٖکھٕے مہجوٗر نگرٕ کِنہٕ خراب گژھن؟ خرابٕے گژھِ نہ؟ خراب کیٛازِ گژھن؟ بِکاز آف اَوَر اِگنورَنٕس، بِکاز آف اَوَر اِلِٹریسی. اَسہِ چھَنہٕ پَتہ اَسہِ کیٛاہ چھِ خانٛدارنہِ ہِنٛدۍ حقوٗق. پیغمبر صلی اللہ علیہ وسلم فرمو اگر تُہۍ بہتریٖن موٗمِن آسہِ پرٛزناوُن، نٮ۪ماز گٔے پوٚز، مےٚ ووٚن نہ نٮ۪مازِ ہیٚکہِ نہٕ اِنکار کٔرِتھ کینٛہہ، مگر فرموکھ تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتریٖن موٗمِن سُہ. کُس حظ؟ خیارُکُم اخلاقا، یُس تۄہہِ منٛز اخلاقس منٛز رُت آسہِ، ییٚمۍ سُنٛد اخلاق رُت، سُہ گوٚو ساروی کھۄتہٕ رُت موٗمِن. مگر اگر موٗمِن سُنٛد اخلاق مُسلمان سُنٛد اخلاق آسہِ چیک کرُن، یہِ کَتہِ کٔرِو؟ فرمووُکھ أمۍ سُنٛد اخلاق پرٛزِو أمۍ سٕنٛزِ گرواجنہِ، اگر گرواجنہِ دوٚپ یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ دٔپزیو یہِ چھُ با اخلاق. اگر گرواجنہِ دوٚپ یہِ چھُ مےٚ چوب دِوان، لیکھٕ ژارن. منٛزٕ چھِ ہش ماج تہِ لیکھ ژارن مرد، منٛزٕ چھُ پنٕنہِ سٲے تہِ لیکھ ژارن، منٛزٕ چھُ مالنٮ۪ن پام دِوان أمِس، گوٚو یہِ تِمن ہُہ تہٕ گوٚو یہِ تِمن یہِ. اللہ، تمہِ پتہٕ تہِ چھِ دپان بہٕ چھُس مُسلمان. ونان چھِ حظ یُس ہش ماجہِ لیکھ ژارِ، سُہ ہیٚکیا پنٕنِس پانس ؤنِتھ بہٕ چھُس با اخلاق؟ ہیٚکیا حظ؟ یُس مالنٮ۪ن أمِس پام دی، سُہ ہیٚکیا ؤنِتھ بہٕ چھُس با اخلاق؟ سُہ ہیٚکیا ؤنِتھ بہٕ چھُس مُسلمان مرد محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ فرمو مرد سُنٛد اخلاق چھُ اصلی چیک یِوان کرنہٕ کٔمِس نِش؟ أمۍ سٕنٛزِ گرواجنہِ نِش. رسول صلی اللہ علیہ وسلمس آسہٕ کاہ گرواجنہِ، کٔژ گوٚبرا؟ ایٹ اےٚ ٹایم آسہٕ نہ کٔژ آسہٕ؟ ژےٚ تہٕ مےٚ چھُ زیادٕ کھۄتہٕ وننہٕ آمُت ژٕ کٔرزِ ژور. اصل کٔژ چھِ اسہِ نِکاح کرٕنۍ؟ کٔژ حظ؟ تُہۍ ما بامبریوٕے کیاہ ونان مولوی صٲب؟ اصل چھِ اسہِ کٔژ نِکاح کرٕنۍ؟ ژور. فرموکھ اگر نہٕ ژورن سۭتۍ ہیٚکِو انصاف کٔرِتھ تیٚلہِ کٔرزیو ترٛےٚ. کٔژ کٔرِو؟ اگر نہٕ ترٛٮ۪ن سۭتۍ ہیٚکِو اِنصاف کٔرِتھ تیٚلہِ کٔرزیو زٕ. کٔژ کٔرِو؟ پتہٕ فرموکھ لاسٹس فاین خف تُم اللہ تہٕ عدلوٗ فواہدہ، ییٚلہِ نہٕ دۄن سۭتۍ تہِ ہیٚکِو اِنصاف کٔرِتھ تیٚلہِ کٔرزیو اکٲے. کٲشِر پٲٹھۍ اگر بہٕ اِلابریٹ کرٕ نا، کٲشِر پٲٹھۍ گٔیے مولوی صٲب ہے بہٕ حظ اوٚنمُت اکہِ تالہِ کِنۍ، ژٕ کیاہ ونان دوٚیِم؟ کٲشِر پٲٹھۍ حظ ہے مولوی صٲب ہے بہٕ حظ اوٚنمُت اکہِ تالہِ کِنۍ، ژٕ چھُ یا ونان دوٚیِم تہِ کر ترٛیِم تہِ کر، مگر یہِ چھُ اسلام. امیُک مطلب ما گوٚو ژٕ تہٕ بہٕ تھاوو اسلامس نٮ۪ٹھ، تھاوان نٮ۪ٹھ نہ نٮ۪ٹھ ہٮ۪کو نہٕ تھٲیِتھ. مگر فرمووُ کاہ گرواجنہِ ٲسِتھ پیغمبری کٔریٖم سُسنہٕ، کاہ گرواجنہِ ٲسِتھ، نو گرواجنہِ ایٹ اےٚ ٹایم ٲسِتھ. پرٛژھِو تُہۍ نون ماجن تۄہہِ سۭتۍ کیُتھ اوس بیسے تہِ خامد محمد رسول اللہ. کاہوے ماجہِ چھِ ونان دپان ییٚلہِ اسہِ نِش اوس تشریٖف انان جنابِ محمد رسول اللہ، اسہِ اوس گرچٮ۪ن کامٮ۪ن منٛز سادن پیغمبر سُسنہٕ. گرِ کٕم کامہِ آسان؟ لِوُن، ڈُوُن،
بانہٕ مانجنہِ، بتہٕ رنُن. أزکہِ پٮ۪ٹھ تتہِ اوس نہٕ بتہٕ کینٛہہ، یتھ نہٕ تُہۍ ؤنِو اسہِ ہٲیِو حدیٖثس منٛز بتہٕ، مِثال حظ ژوٚٹ بناوٕنۍ، پیغمبر صلی اللہ علیہ وسلم اوس ژوٚٹ پانہٕ بناوان، پیغمبر صلی اللہ علیہ وسلم اوس ژھاوجن پانہٕ دۄد ہیوان، یِہوے مرد گوٚو بہتر. اور پیغمبر اکرم صلی اللہ علیہ وسلم کورٮ۪ن تہِ ونان یہِ گوٚو مرد، کوٗر کِژھ گژھِ آسٕنۍ؟ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر بیان، کیاہ فرمووُکھ؟ یۄس یہِ کوٗر یۄس کٲنٛسہِ ہِنٛز خانٛدارِن بنے یہِ کِژھ گژھِ آسٕنۍ؟ مۄختصر وَنہٕ بہٕ. أمِس کورِ ووٚنُکھ ہے خانٛدسٕے یوت نہ چھُ حق، ہے ژٕ تہِ تھٲیزِ خیال، ژٕ کیاہ تھایَکھ خیال، ییٚمۍ سٕنٛدِس ڈٮ۪کَس ژٕ مرنایَکھ، یُتھ ژےٚ خانٛد بَنووُے رۄبِ کایِناتَن، یُس چون سر تاج بَنیو، بدٲیِر چھُ یہِ عبدالرحمٰن عبدالقدوٗس عبدالوہاب، مگر اِسلام چھُے دَپان ہُوا جنتُک یہِ وَنارو کہِ خانٛد چھُے جنت، خانٛد چھُے جہنم، خانٛدٕ سٕنٛز کٔرٕتھ یہِ طاقت جنت دی پروردِگار، خانٛدٕ سٕنٛز کٔرٕتھ نافرمٲنی نٮ۪ماز تہِ چھُے نامنظوٗر کَران پروردِگار. وُنہِ پوٚر اَسہِ خۄفتَن مُستوٗراتو تہِ پوٚر، یِمن نہ توفیٖق آسہِ، یِمن ما چھُ زیادٕ نٮ۪ماز، یِمن گژھِ یِہوے مٔجۍ ژیوٚٹا آسُن، گنٛڈٕ ژیوٚٹا آسُن، بیٚیہِ کِچنَس دۄیہِ ترٛیٚیہِ لَٹہِ دۄہَس صفٲیی، بیٚیہِ گٔے یِہوے چایا وایا بَناوٕنۍ، یِمن چھےٚ نٮ۪ماز کیٚنٛہہ. کٲشِر موج چھِ آز تہِ وَنان ہتہٕ سا أمِس چھُکھ ووٚنمُت خانٛدارَس کٔرزِ نہٕ آلو کیٚنٛہہ ناو دِتھ، اگر ناو ووٚنُتھ نِکاح پھُٹ نِکاح، یہِ چھِ آز تہِ وَنان. أمِس فاروق احمدنِس مٲلِس کر تہٕ آلو، کیازِ أمِس چھُکھ ترومُت کینٛہہ تھام اِنٹینشن، اگر ژےٚ خانٛدس ناو ووٚنُتھ نِکاح مۄکلیو، ناوٕ سۭتۍ چھُنہٕ نِکاح پھٕٹان، ناوٕ سۭتۍ چھُنہٕ چھو پتہ نِکاحس کمہِ سۭتۍ چھُ اثر واتان؟ سٲری علما چھِ مُتفق، اگر دۄیو بٲژو منٛز اکھ بٲژ بینہِ مٲج بنیو، آز کیاہ چھُ چلان؟ 2018 2016 منٛز چھُ دۄن نِکاح کرنہٕ آمُت، یہِ مسجِد 2016 منٛز نٮ۪مادِ گُزار، 2017 منٛز نٮ۪مادِ گُزار، 2018 منٛز گوٚو دۄیو بٲتو منٛز اکھ بٲژ بینہِ مٲج بٔنِتھ رۄب دِیِن نجات. یُس یہِ بانہِ مٲج بٲژ چھُ یہِ چھُ دَپان بینہِ مٲج بٲژِس نٮ۪ماز پَر نٮ۪ماز پَر، مگر یہِ بینہِ مٲج بٲژ چھُنہٕ نٮ۪مازٕ پَران، علما دَپان یِمن گوٚو نِکاح پانہٕ ؤنۍ پھِسٕک، یہِ ہیٚکہِ نہٕ وۄنۍ بینہِ مٲج بٲژ بانہِ ماز بٲژٕ سۭتۍ زندگی بسر کٔرِتھ، کیازِ فرمووُکھ بینہِ مٲج ہیٚکہِ نہٕ بانہِ مٲج بٲیِس بٲژَس سۭتۍ پَنٕنۍ زندگی بسر کٔرِتھ، کیازِ یہِ ہسا چھُ اسلامس تہٕ کُفرس درمیان فرق کرن واجِنۍ نٮ۪ماز. ییٚلہِ نہٕ ژےٚ نٮ۪مازٕے پٔرِتھ نٮ۪مازِ کوٚرُتھ اِنکار، چون نِکاح گوٚو پھِسٕک، علما دَپان اَمہِ سۭتۍ چھُ نِکاح گژھان، ناو وَننہٕ سۭتۍ نہٕ کینٛہہ، ناو اوس وَنان عایشاہس محمد رسول اللہ صلی اللہ علیہ وسلم، اور عایشہ ٲس وَنان چٲنِس تہٕ میٲنِس دِل کِس قرارَس ناو صلی اللہ علیہ. چھو پَتہ کِتھ پٲٹھۍ عایشہَس ٲسۍ وَنان؟ عایشہ وَننہِ کر چھکھ آسان خۄش، کر چھکھ آسان ناخۄش، دوٚپُن تۄہہِ کَتہِ حظ چھِ پَتہ لَگان؟ فرمووُکھ خۄش چھکھ آسان تَمہِ ساتہٕ ییٚلہِ اَسہِ سۭتۍ چھےٚ کلام کَران، اَتے چھی پٮ۪وان قسم ہاونٕچ ضوٚرَتھ، اَتے چھَکھ قسم ہاوان، قسم چھُم محمد صلی اللہ علیہ وسلم سٕنٛدِس رۄبہٕ سُنٛد. ییٚلہِ ناخۄش چھکھ آسان، اَتہِ سۭتۍ چھَکھ کَتھا کَتھا کَران، اَتہِ چھی قسم ہاونٕچ پٮ۪وان ضوٚرَتھ، دَپان چھےٚ قسم چھُم اِبراہیٖم صٲبنِس رۄبہٕ سُنٛد. اللہ اکبر، اَسہِ چھِ پاے لگان عایشہ ہنا عایشہ ناخۄش. اللہ اکبر، سۄ تہِ ٲس چالاک موج اَسہِ، تٔمۍ کوٚر عرض یا رسول اللہ، مےٚ چھُ زبٲنۍ پٮ۪ٹھٕے یوت یِوان ابراہیم صٲبُن ناو، دِلس منٛز چھُم بٔسِتھ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، ناو ہٮ۪کو ؤنِتھ. مگر أمِس خاتوٗنہِ ووٚنُکھ ہے اگرے خانٛد اوسُے ناراض، خۄفتَن پَر تہٕ، شام پَر تہٕ، دِگر پَر تہٕ، پیٖشَن پَر تہٕ، صُبحن پَر تہٕ، تہجُد پَر تہٕ، سۄنت پَر تہٕ، اِسلام چھُے دَپان سلام پھِرت، نٮ۪ماز چھے نامنظوٗر، کیازِ خانٛد چھُے ناراض. ییٖتِس کالَس خانٛد چھُے ناراض، نہ کٔرِو فرض قبوٗل رۄب، نہ کٔرِو سۄنت قبوٗل رۄب. أسۍ چھِ اِسلامَس پِرٛژھان أمِس کیازِ خانٛد ناراض، اِسلام دَپان أمِس ٲس تُنٛدرَس پٮ۪ٹھ ژوٚٹ، آز چھُنہٕ تُنٛدرٕ کینٛہہ، آز چھُ گیس، أمِس اوس گیسَس پٮ۪ٹھ بَتہٕ سیُن چاے، یَپٲرۍ کوٚر أمِس خانٛدن آلو، أمۍ چلٲو عقل، أمۍ دوٚپ بہٕ کَرٕ گۄڈٕ بَتہٕ تَیار، سیُن تَیار، دۄد تَیار. اِسلام چھُس دَپان نا گوٚبرا، ہو نا جِگرا، گٔژھ نہٕ بَتہٕ کَمزور، گٔژھ نہٕ چاے کَمزور، مگر خانٛدٕ سٕنٛدِس آلوَس ژیر لٲگۍزِ نہٕ، اگر ہا گوٚبُر میون ژیر لوگُت، ییٖتِس کالَس خانٛد ناراض، تیٖتِس کالَس عرشہِ تہِ ناراضگی. اگر اَتھ حالتَس اَنٛدر گُزریکھ پَنُن خانٛد اوسُے ناراض، اِسلام چھُے دَپان جنتُک دٲخلہٕ چھَنہٕ کَتھٕے، جنتُک مُشُک تہِ دِی نہٕ پَروَردِگار. یہِ چھِ خۄدبٕے نِکاح ترٛیٚمِس تہٕ ٲخری آیَس منٛز، یا یُہ لدیٖنہ اَمَن تقُ اللہ وَقوٗلوٗ قَولًا سٔدیٖدا. بایہِ مانو، کورِ مالیو، گوٚبرٕ مالیو، یُس یہِ اٮ۪گرِمٮ۪نٛٹ پانہٕ ؤنۍ کوٚروُ، یُس یِم وَرق چھِنا وٕنکٮ۪نَس، یِم وَرق ٲسۍ نہٕ در وقتہِ محمد رسول اللہ، تَمہِ ساتہٕ ٲسۍ قوٗلوٗ قَولًا، تَمہِ ساتہٕ اوس زبٲنۍ ہُنٛد سۄکھَن. مگر ییٚلہِ زمانہٕ دوٗریو، علماہو دوٚپ وۄنۍ روٗز نہٕ زبان امانت دار، علماہو ووٚن پَتہٕ قۄرانہِ مجیٖدُک آیتِ کٔریٖمہ،
دوٚپُکھ قۄران چھُ وَنان ییٚلہِ تہِ مُسلمان پانہٕ ؤنۍ کانٛہہ معاملہٕ کَرن یہِ کٔرزیو لیکھِتھ پٔرِتھ. کیاہ کٔرزیو؟ لِہذا کَرو أزکہِ پٮ۪ٹھ ییٚلہِ نِکاح آسو کَرَن یہِ کَرو لیکھِتھ. کیازِ زَمانہٕ دوٗریو وۄنۍ روٗز نہٕ زَبٲنۍ ہُنٛد سۄکھن برابر. تیٚلہِ اوس زَبٲنۍ ہُنٛد سۄکھن برابر, تیٚلہِ ٲسۍ شٲہِد تہِ برابر, تیٚلہِ ٲسۍ گواہ تہِ برابر, تیٚلہِ اوس کورِ مول تہِ امانت دار, تیٚلہِ ٲسۍ گوٚبرٕ مٲلۍ تہِ امانت دار. ییٚتہِ چھُ بید اوقاتن اندر أکِس پونڈس پٮ۪ٹھ تہِ قسمہٕ قسمہٕ پانہٕ ؤنۍ, ہے مےٚ أنۍ نہ سَتھ پونڈ. یپٲرۍ چھُس کورِ مول دَپان خۄدایَس پَتہٕ حظ شے, نہ حظ خۄدایَس پَتہٕ حظ پانٛژے, ہے نہ سا مےٚ شے أنۍ. اَتہِ روٗد نہٕ زَبٲنۍ ہُنٛد سۄکھن برابر. نہ چھُ کورِ مٲلِس پٮ۪ٹھ بروس, نہ چھُ گوٚبرٕ مٲلِس پٮ۪ٹھ بروس, نہ چھُ گواہن پٮ۪ٹھ بروس, نہ چھُ وکیٖلن پٮ۪ٹھ بروس. یِم ہیٚکن بعد اوقاتن اندر تتھ فتنس منٛز مُبتلا گٔژھِتھ رۄب دِیِن نجات یتھ مُتعلق رسول اللہ صلی اللہ علیہ وسلم فرموکھ اکھ زمانہ واتہِ یُس بِہُر رجل مومنا ویم سی کافرا, صُبحن نیرِ اکھ انسان مومن شامن بنہِ کٲفر, شامن نیرِ مومن صُبحن آسہِ کٲفر. وجہ کیاہ آسہِ؟ یہِ بی اُدیٖنہُ بے عرض دُنیا, اکھ انسان کٕنہِ پنُن دیٖن کھۄٹن پونٛسن. اوے ون علماو دوٚپُکھ وۄنۍ کٔرِو لیکھِتھ پٔرِتھ. وۄنۍ ییٚلہِ تُہۍ اگریمنٹ کوٚروٕ, رۄب چھُ دپان اتھ منٛز روٗزِو صاف و شفاف زبان پیش کرن وٲلۍ. ییٚلہِ تُہۍ پنُن سۄکھن کٔرِو برابر, تیٚلہِ کیاہ کرِوٕ رۄب؟ یُصلح لکم اعمالکم ویغفر لکم ذنوبکم ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما. یُس تہِ اطاعت کر رۄبس رسول اکرم صلی اللہ علیہ وسلم, تٔمِس دی بٔڑ کامیٲبی پروردگار. رۄبا یتھ نکاس کر کامیٲبی عطا, یِمن کر مودت عطا, یِمن کر محبت عطا, یِمن کر سکوٗن عطا, یِمن کر رٕژر عطا, یِمن کر خیر و بلٲیی عطا. پروردگار یِہنٛدِ مریم تانۍ ہیٚکہِ تِم شکر.